ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، تُہۍ چھِو سٲنۍ پگہٕچ آش، پگہٕکۍ ذِمہٕ دار شہری چھِو تُہۍ۔ یہِ سبق یِوان چھِ پرناونہٕ تۄہہِ اَمہِ سببہٕ کہِ تُہۍ کٔرِو اَمہِ نِش سبق، نصیحت حٲصِل تہٕ پنٕنۍ کِردار بنٲیِو۔ اَتھ منٛز یِم جان جان کَتھٕ چھِ، یِم کٔرِو تُہۍ پنٕنٮ۪ن اخلاقن تہٕ کِردارن منٛز پٲدٕ، پانس منٛز پٲدٕ، تہٕ یِم اپنٲیِو پانس منٛز، یُتھ تُہۍ تہِ رٕتۍ بٔنِو، پننِس دُنیاہس سۭتۍ سۭتۍ ہیٚکِو ٲخرت تہِ پنُن ٹھیٖک بنٲوِتھ۔ بہٕ پرٕ أزیُک سبق، اُمید چھم کہِ پرنس تُہۍ دِیِو پوٗرٕ توجہ۔ تس اوس نہٕ بیٚین نۄشن ہٕنٛدۍ پٲٹھۍ ونہٕ واکھُل۔ ژھۄپہٕ کٔرِتھ ٲس کامٮ۪ن اَٹھ دِوان۔ کٲم کار اَنٛد واتنٲوِتھ ٲس دَیہِ سٕنٛدِس آسنَس مُتعلِق سونٛچان روزان، عبادت کران تہٕ بیوٚن بِدوٗن روٗزِتھ دَے گاران۔ تس پیوٚو وٲرِو سٮ۪ٹھاہ کرٛیوٗٹھ۔ خاندار اوسُس ووٗل تہٕ ہش ٲسٕس کرٛیٖٹھ۔ ہیہَر بابس ورٲے ٲسِس سٲری وٲرِو خراب۔ یعنی ییٚلہِ أسۍ لل دٮ۪دِ پٮ۪ٹھ نظر ترٛاوان چھِ، یِتھ پٲٹھۍ باقٕے نۄشہِ کانٛہہ کَتھ وَنان چھِکھ ہشہِ یا وٲری، یِم چھِ کَتھِ پٮ۪ٹھ یورٕ واپس جیٚپھۍ شیران تہٕ واپس یورٕ کرٛٮ۪کہٕ ناد کران۔ أمِس اوس نہٕ یہِ وَنہٕ واکھُل چھِ اَتھ وَنان، یہِ ٲس نہٕ واپس وَنان کِہیٖنۍ تہِ۔ یہِ کران اوس بِچٲر، یہِ ٲس برداشت کران۔ یعنی اللہ تعالیٰ سٕنٛدِس ٹٲٹھِس چھِ اکھ بٔڑ خوٗبی یہِ آسان کہِ یہِ چھُ صبر کرن وول آسان۔ یہِ چھُ باقین ہٕنٛز غلطس پٮ۪ٹھ، باقین ہٕنٛدِس اِزاہس پٮ۪ٹھ صبر کران اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ أمِس چھُ خۄداے سپُشرومُت تہٕ یہِ چھُ أمِس امتحان تہِ آسان۔ تہٕ ژھۄپہٕ کٔرِتھ ٲس یہِ پنُن کار کران، پنٕنۍ کامہِ ہن کران، پننہِ کامہِ کران، گرچہِ کامہِ کران۔ کٲم کار ییٚلہِ یہِ اَنٛد ٲس واتناوان، پتہٕ ٲس یہِ اللہ تعالیٰ ہَس مُتعلق سونٛچان، یُس أکِس اِنسانَس، مُسلمانَس اللہ تعالیٰ سُنٛد حُکُم چھُ، فرض چھُ کہِ تٔمۍ سٕنٛدِس ذاتِ مُقدس مُتعلق، تٔمۍ سٕنٛدٮ۪ن ذِمہٕ دٲرِیَن مُتعلق، تٔمۍ سٕنٛدٮ۪ن فرضَن مُتعلق۔ تہٕ اللہ تعالیٰ ہَن کُس ذِمہٕ دٲری چھِ اَسہِ دُنیاہَس منٛز تھٲومٕژ، أتھۍ منٛز أسۍ کیٛازِ آے، اَسہِ کُس کٲم چھِ، اَسہِ کیٛاہ چھُ کَرُن، کیٛاہ چھُنہٕ کَرُن، اَسہِ کِتھ پٲٹھۍ بَنہِ یہِ دُنیا بہتر، أسۍ کِتھ پٲٹھۍ گژھو پگاہ خۄدایَس نِش تہِ بَچو۔ یہِ ٲس أتھۍ مُتعلق سونٛچان آسان۔ تہٕ پتہٕ ٲس کران اللہ تعالیٰ سٕنٛز عبادت، پننہِ مذہب مُطابق ٲس عبادت تہِ کران، الگ روٗزِتھ، ژوٗرِ روٗزِتھ ٲس یہِ خۄداے سٕنٛز عبادت کران تہٕ خۄدایَس گاران، خۄدایَس وَنان کہِ مےٚ دِ پَنُن وصل ژٕ، مےٚ واتناو پانَس نِش، پننہِ نوٗرٕ سۭتۍ کر مےٚ مالا مال۔ تَس پیوٚو وٲرِو سٮ۪ٹھاہ کرٛیوٗٹھ، یعنی وٕلٹہٕ ٲسِس۔ أمِس ٲسۍ وٲری وٕلٹہٕ سخ خراب ٲسۍ، یِم ٲسۍ أمِس اِزا دِوان۔ خاندار اوسُس ووٗل، یعنی نہٕ بوزَن وول، سُہ اوس سخ ظٲلِم، جٲہِل، تہٕ ہش تہِ ٲسٕس سٮ۪ٹھاہ وٕلٹہٕ۔ ہیہَر باب اوسُس رُت، تٔمِس ورٲے ٲسِس سٲری وٲری سٮ۪ٹھاہ خراب۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ تُہۍ تھٲیِو پرنَس سۭتۍ سۭتۍ دِیِو تُہۍ لیکھنَس کُن توجہ۔ والسلام۔